اگر درود پرنس اندر سٲنۍ ہم تہٕ غم کاسہِ، سانٮ۪ن گۄناہن کرِ مغفرت رب العالمین۔ کۭتیاہ لٹہِ بوٗزِو تُہۍ نامِ مبارک؟ یہِ نہٕ گوٚب گژھِ رسول کریمس درود سوزُن صلی اللہ علیہ، بار بار ٲسۍزیو پران، بار بار ٲسۍزیو پران۔ کیازِ؟ فرمووُکھ، "من صلی علی واحدا"، اے میانیو اُمتیو، تُہۍ پٔرِو اکہِ لٹہِ درود رسول کریمس صلی اللہ علیہ وسلم، صلی اللہ علیہ عشرا، 10 لٹہِ کریو رحمتس اندر گۄتہٕ پروردگار۔ اسہِ کٔژِ لٹہِ چھُ پرُن؟ اکہِ لٹہِ۔ کٔژِ لٹہِ؟ 10 لٹہِ دی جواب، 10 لٹہِ کرِ یٲری، 10 لٹہِ کرِ یاوری، 10 لٹہِ کرِ خۄشحٲلی، 10 لٹہِ کرِ امُن، 10 لٹہِ کرِ سکوٗن عطا پروردگار۔ اور درودس چھُ بیاکھ فٲیدٕ تہِ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "ان اولی الناس بی یوم القیامۃ"، میانیو اُمتیو، ییٚلہِ قیامت بپا سپدِ، "ان اولی الناس بی یوم القیامۃ"، ییٚلہِ قیامت بپا سپدِ، اگر کانٛہہ ییٚتہِ ڈیٖٹھیُک آسہِ، رٲنۍ پوٗریُک آسہِ، شانگزیُک آسہِ، نوگامُک آسہِ کانٛہہ، پتہٕ آسہِ أمِس بوٚڑ مٲنِو کانٛہہ ہمساے، کٲشُر لفظ چھُ اَتھ یِہے، أمۍ سُنٛد ٹیٹھٕے چھُنہٕ ہٮ۪کان بارِ کانٛہہ۔ کیٛازِ؟ ہے، مےٚ چھُ ہمساے، سُہ چھُ بوٚڑ مٔہنیوٗ۔ یہِ چھُ نٮ۪برٕ تہِ وَنان، نہ حظ، ییٚلہِ أمِس پرٛژھن، "ژٕ کَتہِ چھُکھ بسان؟" نہ حظ، فلٲنۍ زانن نا ڈی سی صٲب، سُہ چھُنہ مےٚ ہمساے۔ یعنی یہِ چھُ فخرن وَنان۔ وۄنۍ ؤنِو مےٚ، خۄش قسمت کوتاہ چھُ سُہ، ییٚمِس ہمساے گٔری آسہِ رسول کریم صلی اللہ علیہ وسلم۔ کوتاہ خۄش قسمت چھُ سُہ۔ یہِ کٔمِس آسہِ؟ یہِ چھَنہٕ صرف بحث مباحثو سۭتۍ گژھان، یہِ چھَنہٕ فسادو سۭتۍ گژھان حٲصِل کینٛہہ۔ یہِ چھُنہٕ أکِس اکھ حُکمِ کُفر دِنہٕ سۭتۍ حٲصِل گژھان۔ یہِ کَمہِ سۭتۍ چھُ حٲصِل گژھان؟ "ان اولی الناس بی یوم القیامۃ"، اے میانیو اُمتیو، اے میانیو اُمتیو، اگر تُہۍ چھِو یژھان اسہِ گٔژھ ہمساے گٔری گژھٕنۍ نصیب، أسۍ گٔژھۍ ہمساے گژھٕنۍ، نزدیٖک آسٕنۍ رسول کریم صلی اللہ علیہ وسلمس، فرمو رسول اللہ صلی اللہ علیہ وسلمن، امہِ خٲطرٕ چھُ دُنیاہس اندر نسخہٕ اپناوُن، تیٚلہِ چھُ درود سوزُن حضرت رسول اکرمس صلی اللہ علیہ وسلم۔ ییٚلہِ جہنمی یِن جہنمس کُن پکناونہٕ، یِمن یی سوال کرنہٕ، جہنمیو، سبب کُس چیٖز بنیو؟ وجہ کیٛاہ بنیو؟ تُہۍ چھِو یتھ جہنمس کُن پکناونہٕ یِوان۔ یِم کیٛاہ واپس ونن؟ یِم ونن، "قالوا لم نک من المصلین"۔ اسہِ ٲس نہٕ یہِ بانگ چِکارِ کھسان۔ ییٚلہِ بانگ ٲسۍ پران، أسۍ ٲسۍ دپان، "مۄمہٕ چیٚچس کیٛاہ درٛاو اَتہِ؟" علی چیٚچس گٔے 50 ؤری بانگ پران۔ بلے ٲسۍ یہِ تہِ ونان، "نعوذ باللہ، علی چیٚچِنۍ شُرۍ چھِ دربٕدر۔" بلے ٲسۍ یہِ تہِ ونان، "مۄمہٕ چیٚچِنۍ شُرۍ چھِ دربٕدر۔" أسۍ ٲسۍ یہِ تہِ ونان، "مسجد منٛز کٔمۍ بنٲو بٔتۍ؟ مسجد منٛز کٔمۍ بنوو کپڑ تھان؟" أسۍ ٲسۍ طنز کران تِمن، یِم نماز ٲسۍ پران۔ لیکن نماز پرن والیو، یہِ نہٕ اتھ طنزس ٲسِو کھوژان۔ کیازِ؟ فرمو رسول کریمن صلی اللہ علیہ وسلمن، حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، معراج پٮ۪ٹھ أنۍ نا یِہے ڈٲلۍ سانہِ خٲطرٕ حضرت رسول کریمن صلی اللہ علیہ وسلم۔ آمین یا رب العالمین۔ دنیا زانتن ناپایداری، ادٕ مالہِ پھیریو۔ دنیا زانتن ناپایداری، ادٕ مالہِ پھیریو۔ از یا پگاہ روچو نیری، ادٕ مالہِ پھیریو۔ ملک الموت ییٚلہِ نادس وادس کیٛاہ ونہِ ہیس؟ ملک الموت ییٚلہِ نادس وعدس، وعدس کیٛاہ ونہِ ہیٚژ سارنٕے سکندرن وٕچھنہِ انوٲری، ادٕ مالہِ پھیریو۔ سارنٕے سکندرن وٕچھنہِ انوٲری، ادٕ مالہِ پھیریو۔ جامہٕ نالہٕ کڑِ نَے، پچہِ پٮ۪ٹھ ساونَے، نادا سٲری لایہِ نَے۔ جامہٕ نالہٕ کڑِ نَے، پچہِ پٮ۪ٹھ ساونَے، نادا سٲری لایہِ نَے۔ مگر نارِ سۭتۍ ترٛاونَے آبا سٲری، ادٕ مالہِ پھیریو۔ مگر نارِ سۭتۍ ترٛاونَے آبا سٲری، ادٕ مالہِ پھیریو۔ أدرِس پانس کفنا ولنَے، منٛز توبوٗدس ترٛاونَے۔ أدرِس پانس کفنا ولنَے، منٛز توبوٗدس ترٛاونَے۔ مگر ترٛٲوِتھ یی نَے منٛز مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کٲم۔ مگر ترٛٲوِتھ یی نَے منٛز مٲدانس، ژےٚ تہٕ غٲر زانس تتہِ چھے کٲم۔ ژانہِ رۄب جنتس دِزِ انوٲری، ادٕ مالہِ پھیریو۔ از یا پگاہ روچو نیری، ادٕ مالہِ پھیریو۔ اللہ تعالیٰ سٕنٛد بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، ییٚمۍ رب العالمینن اسہِ یوٚژھ، أسۍ کٔرِن پننِس گرس اندر جمع۔ بیٚیہِ ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ بے شمار درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ وقت چھُ کم، مسلمس اندر چھُ حدیث مبارک، آتی باب الجنة یوم القیامة۔ فرمووُکھ، ییٚلہِ قیامت بپا سپدِ، جنت کِس دروازس پٮ۪ٹھ واتہٕ بہٕ گۄڈٕ۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یعنی جنتُک دروازٕ کھٹکھٹاو، جنتُک دروازٕ وایہِ، یا آسہِ ذاتِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، فیقول الخازن، یُس اتھ جنتس ڈیٖڈ وان آسہِ، یہِ کرِ سوال اورٕ، من انت، اے دروازٕ واین والہِ، تُہۍ کٕم چھِو؟ بہٕ ونہٕ یورٕ واپس جواب، فاقول محمد صلی اللہ علیہ وسلم۔ دروازٕ واین وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، فیقول بک امرت لا افتح لأحد قبلک۔ یعنی جنتس اژِ گۄڈٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ یُس ییٚتہِ جمع چھِ گٔمٕتۍ، سانہِ جمع گژھنُک مقصد گژھِ یی آسُن، أسۍ تہِ چھِ جنتٕکۍ طلبگار، أسۍ تہِ چھِ جنتٕکۍ خواہش مند، اَسہِ تہِ چھُ جنت شوق۔ اَمی چھِ أسۍ پنُن کار ترٲوِتھ آمٕتۍ، پنُن بار ترٲوِتھ آمٕتۍ، پنُن عیال ترٲوِتھ، پنٕنۍ بستی ترٲوِتھ، پنُن گرٕ ترٲوِتھ، پنُن گام ترٲوِتھ، أسۍ چھِ گٔمٕتۍ ڈیٖٹھِس اندر رۄب سٕنٛدِس گرس اندر جمع۔ اَسہِ تہِ چھُ مقصد حصوٗل، یعنی أسۍ تہِ گٔے جنتس دٲخل گژھٕنۍ۔ اور اَمی چھُ نسخہٕ فرمومُت حضرت رسول کریم صلی اللہ علیہ وسلم جنتس اژنہٕ خٲطرٕ۔ جنتس اژنہٕ خٲطرٕ نسخہٕ، اصوٗل ہیٚچھنٲومٕتۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ نسخہٕ چھُ سہل، لیکن اپناون وٲلۍ چھِ کم۔ أسۍ چھِ زیادٕ وقت دِوان بحث مباحثس اندر۔ اَسہِ پرِ زٕ کتاب، أسۍ گٔے عٲلم۔ اَسہِ پرِ زٕ حدیث مبارک، أسۍ چھِ نیران دُکانس پٮ۪ٹھ فتوا دِنہِ۔ کاش اَسہِ یہِ فکر آسہِ ہا، اَسہِ چھُ مقصد حیات، أسۍ گٔے جنتس دٲخل گژھٕنۍ۔ تلہٕ حض آز کرو پننِس پانس احتساب۔ أسۍ کرو پننِس پانس احتساب، کُس چھُ یِمن حدیثن پٮ۪ٹھ عمل کران؟ رسول اکرم صلی اللہ علیہ وسلمو فرمو، جنتس اژنہٕ خٲطرٕ حدیث مبارک۔ حدیث مبارک چھُ، فرمووُکھ، میانیو اُمتیو، ییٚلہِ تُہۍ بانگ ٲسِو بوزان، گوٚو بانگ وِزِ گژھِ انسان ہشاش و بشاش آسُن۔ أسۍ گژھو بانگ بوزن وٲلۍ آسٕنۍ۔ أسۍ گژھو نہٕ یہِ ونٕنۍ، یہِ پوٚر فلانیو، یہِ پوٚر فستانیو۔ آز چھُ قومس اندر یِم حالات گُزران۔ آز چھِ ہمساے دپان، مایکہِ تھٲیِو آواز کم، اسہِ چھِ بانگہِ سۭتۍ بچہِ کھوژان۔ یہِ چھِ ییٚمہِ قومٕچ حالت۔ یہِ چھِ ییٚمہِ قومٕچ حالت۔ تُہۍ وٕچھِو، فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، میانیو اُمتیو، ییٚلہِ تُہۍ بانگ ٲسِو بوزان، گوٚو مُسلمانس چھُ حق، یہِ گژھِ بانگ بوزن وول آسُن۔ فرموو، فقولوا مثل ما یقول المؤذن۔ اے میانہِ اُمتیا، اے پننِس پانس مُسلمان ونن والیا، فرموو رسول کریم صلی اللہ علیہ وسلمن، میانہِ اُمتیو، بانگ ٲسۍ بوزان، ییٚلہِ بانگ آسٮ۪کھ بوزان، بانگہِ ٲسۍ جواب دِوان۔ اتہِ چھُنہٕ یہِ لیٖکھِتھ، اگر یہِ ہُمو بانگ پٔر، ژٕ دِژ نہٕ جواب، اگر یہِ ہُمو پٔر، ژٕ دِژ نہٕ جواب۔ حدیث مبارکٕکۍ الفاظ چھِ، میانہِ اُمتیو، ژٕ ٲسۍ زِ بانگ بوزان۔ مُسلمانو، بانگہِ وِزِ گژھِ ہر کانٛہہ کٲم ؤٹِتھ تھاوٕنۍ۔ امہِ ساتہٕ گژھِ نہٕ ریڈیو یَلہٕ ترٛاوُن، امہِ ساتہٕ گژھِ نہٕ موبایلس پٮ۪ٹھ وقت خرچاوُن، امہِ ساتہٕ گژھِ نہٕ بحث مباحثس اندر وقت خرچاوُن۔ اے میانہِ اُمتیا، ییٚلہِ ہا بانگ آسٮ۪کھ بوزان، ژٕ ٲسۍ زِ بانگہِ جواب دِوان۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، میانہِ اُمتیو، مؤذن آسہِ ونان اللہ اکبر، ژٕ تہِ ٲسۍ زِ ونان اللہ اکبر۔ مؤذن ونہِ اشہد ان لا الہ الا اللہ، ژٕ تہِ ٲسۍ زِ ونان یی۔ مؤذن ونہِ اشہد ان محمد رسول اللہ، ژٕ تہِ ٲسۍ زِ ونان یی۔ مؤذن ونہِ حی علی الصلاۃ، ژٕ ٲسۍ زِ ونان لا حول ولا قوۃ الا باللہ۔ مؤذن ونہِ حی علی الفلاح، ژٕ ٲسۍ زِ ونان لا حول ولا قوۃ الا باللہ۔ مؤذن ونہِ اللہ اکبر، اللہ اکبر، ژٕ تہِ ٲسۍ زِ یی ونان۔ مؤذن ونہِ لا الہ الا اللہ۔ گوٚو یہِ چھُ بانگہِ ہُنٛد اختتام۔ لیکن کٲشُر چھُ دپان، نہ، مےٚ چھُنہٕ تسلا یِوان۔ یہِ چھُ دپان، نہ، بہٕ پرٕ محمد رسول اللہ۔ یہِ چھا صحیح کران کِنہٕ غلط چھُ کران؟ بہٕ زن کرو تۄہہِ یہِ سوال۔ بانگہِ ہُنٛد اختتام چھُ لا الہ تام زن پرِ محمد رسول اللہ، أمۍ کوٚرا صحیح؟ کیازِ کوٚرُن؟ بانگ چھِ یِژٕے ہن، یِژٕے ہن چھُ تعلیٖم و تربیت۔ بانگ ہیٚچھنٲو یِژٕے رسول کریٖمن صلی اللہ علیہ وسلم۔ بوٗز بانگ۔ وٕچھِو، اجتماع چھِ اَمی خٲطرٕ کران۔ اجتماع منٛز گژھِ پلہِ کیُن کینٛژھا۔ فرمو رسول اکرمن صلی اللہ علیہ وسلمن، ییٚلہِ تۄہہِ بانگ بوٗزوٕ، بانگہِ دیُتوٕ جواب، امہِ پتہٕ کیٛاہ ٲسِو تُہۍ بانگہِ پتہٕ گۄڈٕنِچ کٲم کران؟ تُہۍ ٲسۍزیو درود پران حضرت رسول کریم۔ وۄنۍ ما چھِ أسۍ درودس مخالفت کران؟ اہن حظ، درود چھِ عبادت، درود چھِ جنتٕچ کتھ تہٕ وتھ، درود چھُ وسالت، درود چھُ شفاعت، درود چھُ رسول کریم سٕنٛز نزدیٖکی۔ اتھ کُس کرِ انکار؟ سُہ چھُ تاوان زد۔ رسول اکرمن فرمو صلی اللہ علیہ وسلم، اے میانہِ اُمتیو، بہٕ ونہٕ بالخصوص کٔشیٖرِ اندر مسلمان، أسۍ چھِنہٕ آز سٲری پریشان، لۄکُٹ تہِ پریشان، بوٚڑ تہِ پریشان، امیر تہِ پریشان، غریب تہِ پریشان۔ فرمو رسول کریمن صلی اللہ علیہ وسلمن، اے میانہِ اُمتیو، اگر ہا تُہۍ مےٚ درود پٔرِو، درود سوٗزِو، درود لیکھِو، درود گژھِ لیکھُن تہِ، درود گژھِ پرُن تہِ۔ فرمو رسول اکرمن صلی اللہ علیہ وسلمن، درود پرنس چھِ زٕ انعام۔ دنیاوی انعام چھُ درودس، اذا تکفی ہمک۔ اے میانہِ اُمتیو، ییٚلہِ تُہۍ درود پٔرِو، تُہنٛدۍ ہم تہٕ غم کاسہِ پروردگار۔ أسۍ چھِنا اَمی، أسۍ چھِنا کورِ مٲلۍ، أسۍ چھِنا گوٚبرٕ مٲلۍ، أسۍ چھِنا قرض دار، أسۍ چھِنا بٮ۪مار، أسۍ چھِنا بے قرار، أسۍ چھِنا بے سکوٗن، أسۍ چھِنا بے وزن، أسۍ چھِنا بے عزت، أسۍ چھِنا اَمی آمٕتۍ اجتماعس اندر۔ رسول اکرمن فرموو صلی اللہ علیہ وسلم، اے میانہِ اُمتیو، ییٚلہِ ہسا ژٕ درود پرکھ رسول کریمس صلی اللہ علیہ وسلم، گۄڈٕنیُک انعام، اذا تکفی ہمک۔ برونٛہہ پہمتھ کھٔسِو حظ، جاے چھِ تھوڑا، ییٚتہِ چھِ تنگی، چوٗنٛکہِ وٕنہِ چھُ اَسہِ مہمانہِ ذی وقار یِنَے تہٕ مسجد گٔے فُل، الحمدللہ۔ چلو، اللہ تعالیٰ کٔرِن تُہٕنٛدِس اَتھ جذبس قبوٗل، اللہ تعالیٰ کٔرِنو انعام و اکرامو سۭتۍ نوٲزنو پروردگار۔ گٔنۍ گٔنۍ بیٚہمو، تنگ تنگی کرو محسوٗس، لیکن باخدا رۄب سُنٛد وعدٕ چھُ، ییٚلہِ تُہۍ یہِ برداشت کٔرِو، جنتس اندر کرو کھُلہٕ ڈُلہٕ جاے عطا انشاءاللہ۔ درودس چھُ گۄڈٕنیُک فٲیدٕ، اذا تکفی ہمک۔ اسہِ آو وننہٕ، تُہنٛدۍ ہم تہٕ غم کاسہٕ بہٕ۔ اور اخروی انعام چھُ، ویغفر لک ذنبک، بہٕ کرٕ تُہنٛدٮ۪ن گۄناہن مغفرت۔ امی خٲطرٕ چھِنہٕ أسۍ آمٕتۍ۔ اگر درود پرنس اندر سٲنۍ ہم تہٕ غم کاسہِ، سانٮ۪ن گۄناہن کرِ مغفرت رب العالمین۔ کۭتیاہ لٹہِ بوٗزِو تُہۍ نامہِ مبارک؟ یِنہٕ گوٚب گژھِوٕ رسول کریمس درود سوزُن صلی اللہ علیہ، بار بار ٲسۍزیو پران، بار بار ٲسۍزیو پران۔ کیازِ؟ فرمووُکھ، من صلی علی واحدا، اے میانیو اُمتیو، تُہۍ پٔرِو اَکہِ لٹہِ درود رسول کریمس صلی اللہ علیہ وسلم، صلی اللہ علیہ عشرا، 10 لٹہِ کَرِوٕ رحمتس اندر گۄتہٕ پروردگار۔ اسہِ کٔژِ لٹہِ چھُ پرُن؟ اَکہِ لٹہِ۔ کٔژِ لٹہِ؟ 10 لٹہِ دی جواب، 10 لٹہِ کرِ یٲری، 10 لٹہِ کرِ یاوری، 10 لٹہِ کرِ خۄشحٲلی، 10 لٹہِ کرِ امُن، 10 لٹہِ کرِ سکوٗن عطا پروردگار۔ اور درودس چھُ بیٛاکھ فٲیدٕ تہِ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ان اولی الناس بی یوم القیامہ۔ میانیو اُمتیو، ییٚلہِ قیامت بپا سپدِ، ان اولی الناس بی یوم القیامہ، ییٚلہِ قیامت بپا سپدِ، اگر کانٛہہ ییٚتہِ ڈیٖٹھیُک آسہِ، رٲنۍ پوٗریُک آسہِ، شانگزیُک آسہِ، نوگامُک آسہِ کانٛہہ، پتہٕ آسہِ أمِس بوٚڑ مٲنِو کانٛہہ ہمساے۔ کٲشُر لفظ چھُ اَتھ یِہے، أمۍ سُنٛد ٹیٹھٕے چھُنہٕ ہٮ۪کان بارِ کانٛہہ۔ کیٛازِ؟ ہے، مےٚ چھُ ہمساے، سُہ چھُ بوٚڑ مٔہنیوٗ۔ یہِ چھُ نٮ۪برٕ تہِ وَنان، نہ حظ، ییٚلہِ أمِس پرٛژھن، "ژٕ کَتہِ چھُکھ بسان؟" نہ حظ، فلٲنۍ زانن نا ڈی سی صٲب، سُہ چھُنہٕ مےٚ ہمساے۔ یعنی یہِ چھُ فخرن ونان۔ وۄنۍ ؤنِو مےٚ، خۄش قسمت کوتاہ چھُ سُہ، ییٚمِس ہمساے گٔری آسہِ رسول کریم صلی اللہ علیہ وسلم۔ کوتاہ خۄش قسمت چھُ سُہ۔ یہِ کٔمِس آسہِ؟ یہِ چھَنہٕ صرف بحث مباحثو سۭتۍ گژھان، یہِ چھَنہٕ فسادو سۭتۍ گژھان حٲصِل کینٛہہ۔ یہِ چھُنہٕ أکِس اکھ حُکمِ کُفر دِنہٕ سۭتۍ حٲصِل گژھان۔ یہِ کَمہِ سۭتۍ چھُ حٲصِل گژھان؟ إن أولى الناس بي يوم القيامة۔ اے میانیو اُمتیو، اے میانیو اُمتیو، اگر تُہۍ چھِو یژھان اسہِ گٔژھ ہمساے گٔری گژھٕنۍ نصیب، أسۍ گٔژھۍ ہمساے گژھٕنۍ، نزدیٖک آسٕنۍ رسول کریم صلی اللہ علیہ وسلمس۔ فرمو رسول اللہ صلی اللہ علیہ وسلمن، امہِ خٲطرٕ چھُ دُنیاہس اندر نسخہٕ اپناوُن، تیٚلہِ چھُ درود سوزُن حضرت رسول اکرمس صلی اللہ علیہ وسلم۔ تیٚلہِ چھُ بار بار درود۔ کانٛہہ مُسلمانا یاو رٲنۍ پورِ پٮ۪ٹھ، ڈیوٗٹھ چھُس گژھُن اجتماعس، ڈیوٗٹھ چھُس گژھُن سودا اننہٕ خٲطرٕ۔ یہِ نسا چھُ ضروٗری مسجد منٛزٕے بِہُن۔ اگر یہِ ڈیٖٹھِتھ درٛاو، أمِس چھُ شانٛگس گژھُن سودا اننہٕ خٲطرٕ۔ سومو بنیوس نہٕ، یہِ درٛاو پیدل، وتہِ وتہِ چھُ پکان، یہِ چھُ درود پران رسول رحمتس۔ گرِ درٛاو سودا اننہٕ خٲطرٕ، وتہِ وتہِ چھُ درود سوزان رسول کریمس صلی اللہ علیہ وسلمس۔ کیازِ ییٚلہِ ژےٚ درود سوٗزُتھ، ییٚلہِ ژےٚ درود پوٚرُتھ، فرمووُے رسول رحمتن صلی اللہ علیہ وسلمن، إن الدعاء موقوف بين السماء والأرض۔ اے میانہِ اُمتیا، ییٚلہِ ژٕ منٛگان چھُس، بہٕ چھُس کورِ مول، ییٚلہِ ژٕ منٛگان چھُکھ، بہٕ چھُس قرض دار، ییٚلہِ ژٕ منٛگان چھُکھ، بہٕ چھُس بے قرار، ییٚلہِ ژٕ منٛگان چھُکھ، بہٕ چھُس بے سکوٗن، ییٚلہِ ژٕ منٛگان چھُس، بہٕ چھُس بٮ۪مار۔ بظٲہِر چھُکھ ژٕ دعا کران۔ لیکن فرمووُے رسول کریم صلی اللہ علیہ وسلمن، میانہِ اُمتیو، چون دعا نہ گژھِ توٚتام قبوٗل، چون دعا چھُ توٚتام لٹکِتھ روزان، چون دعا چھُ توٚتام اویزان روزان، حتى تصلي على نبيك، یوٚتام نہٕ درود پرکھ رسول اکرمس صلی اللہ علیہ وسلم۔ سُہ کُس کرِ درودس مخالفت؟ لیکن ڈیٖٹھ کیو مسلمانو، یور یِنہٕ والیو مسلمانو، وۄنۍ پرو أسۍ شام نماز انشاءاللہ، نمازِ مغرب پرو، حافظ صٲب پرنایہِ نمازِ مغرب، ترٛےٚ رکعت پرو نمازِ مغرب، لیکن اتھ نمازِ مغربس اندر تہِ پرو أسۍ درود رسول کریم صلی اللہ علیہ وسلمس۔ پروا درود؟ کُس درود پرو؟ اختلاف نہ حض، کُس درود پرو؟ درود ابراہیم رسول اکرم صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ مولوی صٲب ونان، مولوی صٲب، مےٚ حض چھُے خۄدوے نکاح۔ آو مولوی صٲب، مولوی صٲب چھُے گرِ پران درود، لیکن یہِ چھُے پران درود، درود ابراہیم۔ مول گُزریو، موج گُزرے، خاندارِنۍ گُزریو، نیٚچو گُزریو، گامُک زیُٹھ گُزریو۔ امہِ پتہٕ چھُ مولوی صٲب جنازٕ پرناوان، لیکن ہر کانٛہہ مولوی چھُ نمازِ جنازس اندر درود پران، لیکن پران چھُ درود ابراہیم۔ امی چھِ أسۍ ونان، ییٚمۍ درودن چٲنۍ نماز وٲج نکھٕ، ییٚمۍ درودن چون جنازٕ نکھٕ وول، میون جنازٕ نکھٕ وول، ییٚمۍ جنازن میانہِ کورِ ہُنٛد نکاح نکھٕ وول، چانہِ کورِ ہُنٛد نکاح نکھٕ وول، کیٛاہ یہِ درود شوٗبہِ نا مسجدِ اندر؟ یہِ درود شوٗبہِ نا وتہِ وتہِ پرُن؟ اختلاف کیازِ کران؟ أسۍ پرو سُہ درود، یُس درود کرِ پگاہ قبول حضرت رسول کریم صلی اللہ علیہ وسلم۔ مےٚ اوس آمُت وننہٕ معراجٕچ ڈٲلۍ ونہٕ حض، لیکن اکھ حدیث مبارک ونہٕ بہٕ۔ معراج پٮ۪ٹھ اوٚن رسول اکرمن صلی اللہ علیہ وسلمن، مےٚ کوٚر قرآن مجیدٕچ آیت تلاوت، ما سلککم فی سقر قالوا لم نک من المصلین۔ ییٚلہِ جہنمیٖن جہنمس کُن پکناو، یِمن یی سوال کرنہٕ، جہنمیو، سبب کُس چیٖز بنیو؟ وجہ کیٛاہ بنیو؟ تُہۍ چھِو یتھ جہنمس کُن پکناونہٕ یِوان۔ یِم کیٛاہ واپس ونن؟ یِم ونن، قالوا لم نک من المصلین۔ اسہِ ٲس نہٕ یہِ بانگ چِکارِ کھسان۔ ییٚلہِ بانگ ٲسۍ پران، أسۍ ٲسۍ دپان، مۄمہٕ چیٚچس کیٛاہ درٛاو اَتہِ؟ علی چیٚچس گٔے 50 ؤری بانگ پران۔ بلے ٲسۍ یہِ تہِ ونان، نعوذ باللہ، علی چیٚچِنۍ شُرۍ چھِ دربٕدر۔ بلے ٲسۍ یہِ تہِ ونان، مۄمہٕ چچِنۍ شُرۍ چھِ دربٕدر۔ أسۍ ٲسۍ یہِ تہِ ونان، مسجد منٛز کٔمۍ بنٲو بٔتۍ، مسجد منٛز کٔمۍ بنوو کپر تھان۔ أسۍ ٲسۍ طنز کران تِمن، یِم نماز ٲسۍ پران۔ لیکن نماز پرن والیو، یہِ نہٕ اتھ طنزس ٲسِو کھوژان۔ کیازِ؟ فرموو رسول کریمن صلی اللہ علیہ وسلمن، حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، معراج پٮ۪ٹھ أنۍ نا یِہے ڈٲلۍ سانہِ خٲطرٕ حضرت رسول کریمن صلی اللہ علیہ وسلم۔ نعتِ پھول گوٚو ٹھیٖک، شاید پٔرٕکھ بانگ، أسۍ تہِ کرو انشاءاللہ اختتام۔ اللہ تعالیٰ ہس منٛگو رب العالمینہ اسہِ دِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رۄبہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سٲنۍ حاجات کر روا، پروردگارہ سٲنۍ مشکل کر حل، پروردگارہ بیمارن بخش شفا۔ عرشہِ والہِ آگہٕ، نمازِ وقت چھُ قریب، عرشہِ والہِ آگہٕ، یِم لۄکٕٹۍ لۄکٕٹۍ نوجوان، یِم چٲنِس دربارس اندر آمٕتۍ، رۄبا یِمن چھِ مسٲیل، یِمن چھِ مشکلات، یِم چھِ اکثر بے روزگار آسان۔ رۄبا یِم چھِنہ دیندار، یِم چھِنہ نمازِ گُزار، یِمو چھُنہ ریش تھوٚومُت، یِمو چھُنہ گۄڈو ہیوٚر یزار تھوٚومُت، یِمن چھِنہ تانہٕ تہٕ پامہٕ دِوان۔ عرشہِ والیا، یِمے چھِ اُمتی چٲنِس رسوٗلِ کریٖم سٕنٛدۍ۔ عرشہِ والیا، ژےٚ کتہِ گژھی برداش یِہٕنٛز تانہٕ تہٕ پامہٕ؟ عرشہِ والیا، یِمے چھِ از آمٕتۍ دوٗر دراز بستیو پٮ۪ٹھ، یِم چھِ پنٕنۍ حاجات ہٮ۪تھ آمٕتۍ، یِم چھِ پنٕنۍ مسٲیل ہٮ۪تھ آمٕتۍ، یِم چھِ پنٕنۍ مشکلات ہٮ۪تھ آمٕتۍ۔ عرشہِ والیا، واریاہ آسن تِم، واریاہ آسن تِم رۄب سُنٛدرٕے۔ تجرُبہٕ چھُ، ییٚلہِ اجتماع چھُ نیران، ییٚلہِ مول چھُ نیران، ییٚلہِ بوے چھُ نیران، بیٚنہِ چھَس پتہٕ پتہٕ لاران، "بایو، کوٚت گژھکھ؟" یہِ چھُ دَپان، "آز چھُ ڈیٖٹھۍ اجتماع، ڈیٖٹھۍ اجتماع۔" بایا، یہِ نہ بیٚنہِ گژھِ مٔشِتھ۔ ییٚلہِ گوٚبُر چھُ نیران، موج چھِ آسان بیڈَس پٮ۪ٹھ، مول چھُ بیڈَس پٮ۪ٹھ آسان، میانہِ گوٚبرو، یہِ نہ مول گژھی مٔشِتھ، یہِ نہ موج گژھی مٔشِتھ۔ عرشہِ والیا، أسۍ چھِ سٲری مسٲیل ہٮ۪تھ آمٕتۍ آز چٲنِس دربارس اندر۔ رۄبا، ییٚتہِ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ نوجوان، رۄبا، یِم چھِ رضاکار، یِمو ژھٲڑ وردی ییٚتہِ، دوٚپُکھ، اَسہِ گژھِ پہچان آسٕنۍ الگ۔ عرشہِ والیا، یِمن گژھِ جنتس اندر تہِ پہچان الگ آسٕنۍ۔ رۄبا، یِم تھٲیزٮ۪کھ جنتس اندر تہِ رضاکار۔ رب العالمینہ، یِہُنٛد یہِ رضاکار آسُن کٔرزِ قبوٗل۔ رۄبا، یِہِنٛدۍ حاجات کٔرزِ روا۔ رۄبا، یِہِنٛدۍ مُشکِل کٔرزِ حل۔ رۄبا، ڈیوٗٹھ کرُن آباد۔ رۄبا، یِم کرُکھ عبدُل آباد۔ رۄبا، ییٚتہِ کِس اتحادس رٲچھ۔ رۄبا، ییٚتہِ کِس اتفاقس رٲچھ۔ رۄبا، خۄش چھُ گژھان۔ رۄبا، خۄش چھُ گژھان انسان ییٚلہِ یُتھ اتحاد چھُ وٕچھان۔ پروردگارا، یِہُنٛد یہِ اتحاد کر قبوٗل۔ رۄبا، یِہنٛدِس اتحادس کر رٲچھ، اتفاقس کر رٲچھ، برادری کر رٲچھ۔ رۄبا، کورِ مالٮ۪ن کر یٲری، گوٚبرِ مالٮ۪ن کر یٲری۔ رب العالمینہ، منٛگان چھِ یِم أسۍ حاجات ہٮ۪تھ چھِ آمٕتۍ۔ رۄبا، أسۍ نیرہوے نہٕ آز توٚتام چٲنۍ رٕچھ۔ رۄبا، أسۍ لاگہوے آز نٲنٛگٕر۔ اَسہِ چھُ آز وعدٕ کوٚرمُت، أسۍ نیرہوے نہٕ توٚتام، یوٚتام نہٕ آز ژٕ سٲنۍ حاجت کرکھ روا۔ اَمی آیہِ گژھِ اَسہِ منٛگُن، اَمی آیہِ گژھِ ثابت قدمی سان منٛگُن رب العالمینس۔ رۄبا، آز چھِ اَسہِ پنٕنۍ حاجت أنۍمٕتۍ، اَسہِ چھے بۄہرِ أنۍمٕژ، اَسہِ چھے حاجتن ہٕنٛز بۄہرِ أنۍمٕژ آز چٲنِس دربارس اندر۔ رۄبا، سٲنۍ حاجات کٔرۍزِ روا، رۄبا، سٲنۍ حاجات کٔرۍزِ روا۔ چوٗنٛکہِ یُس ییٚتہِ مُقٲمی مؤذن چھُ، سُے یی، سُے دی اذان۔ بیٚیہِ یُس ییٚتہِ مُقٲمی امام حافظ صٲب چھُ، تِمے پرناون نماز۔ اگر اللہ تعالیٰ ہن زندگی تھٲو، ارشاد صٲب تہِ آسن انشاءاللہ توٚتام تشریف فرما، پتہٕ آسہِ تِہُنٛدُے تقریر انشاءاللہ۔ رۄب دِیِن اَسہِ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔